تہِ باقین چیٖزن ضروٗرت چھِ لگان، لِہاظا چھُ سانہِ خٲطرٕ یہِ ضروٗری کہِ تِم واتن پنٕنٮ۪ن نزدیٖکی راشن گاٹھن پٮ۪ٹھ تہٕ کرن پنُن ای کے واے سی. یہِ اعلان چھُ یِوان کرنہٕ اسسٹنٹ ڈایریکٹر فوڈ سِول سپلایز کنزیوٗمر ایفیرز بڈگام کہِ طرفہٕ. بڈگام کٮ۪ن زی شعوٗر عوامس چھُس بہٕ گُزٲرِش کران کہِ تِم واتن نزدیٖکی فیر پرایز شاپس پٮ۪ٹھ یا راشن گاٹھس پٮ۪ٹھ تہٕ پنُن آدھار نِن سۭتۍ تہٕ کرن ای کے واے سی. اگر نہٕ تِم ای کے واے سی کرن تیٚلہِ ہٮ۪کن تِم راشن کارڈ منٛز ڈِلیٖٹ تہِ سپدِتھ. راشن کارڈ چھُ اکھ ضروٗری اکھ ڈاکیوٗمینٹ یُس زن توٚملہٕ ورٲے باقٕے ڈِپاٹمنٹس باقین سکیٖمن منٛز تہِ چھِ استعمال کران. لِہاظا چھُ سانہِ خٲطرٕ ضروٗری کہِ أسۍ کرو ای کے واے سی. فِل فور واتن تِم پنٕنٮ۪ن گاٹھن نِش، راشن گاٹھن نِش یا فیر پرایز شاپن پٮ۪ٹھ تہٕ کرن ای کے واے سی. یہِ اعلان چھُ یِوان کرنہٕ بذٔریعہ اسسٹنٹ ڈایریکٹر فوڈ سِول سپلایز کنزیوٗمر ایفیرز بڈگام کہِ طرفہٕ. کرِ پور کٮ۪ن زی شعوٗر عوامس چھُس بہٕ اپیٖل کران کہِ تِم واتن پنٕنٮ۪ن راشن گاٹھن پٮ۪ٹھ تہٕ کرن پنُن ای کے واے سی، پنُن آدھار نِن سۭتۍ تہٕ کرن پنُن ای کے واے سی. ای کے واے سی چھُ ضروٗری، یُس نہٕ ای کے واے سی کرِ سُہ سپدِ چندِ پٮ۪ٹھ ڈِلیٖٹ، ییٚمہِ سۭتۍ زن تٔمِس فیوٗچرس منٛز مُشکِلات ہٮ۪کن سپدِتھ. یہِ راشن کارڈ چھُ اکھ ضروٗری اکھ ڈاکیوٗمینٹ یُس زن توٚملہٕ ورٲے باقین چیٖزن تہِ چھُ منٛز چھُ یِوان استعمال کرنہٕ. لِہاظا چھُس بہٕ کرِ پورکٮ۪ن با شعوٗر با عزت پنٕنِس عوامس گُزٲرِش کران کہِ تِم واتن راشن گاٹھس پٮ۪ٹھ یا فیر پرایز شاپس پٮ۪ٹھ، کرن پنُن ای کے واے سی، پنُن آدھار کارڈ نِن سۭتۍ تہٕ کرن پنُن ای کے واے سی. یہِ اعلان چھُ یِوان کرنہٕ اسسٹنٹ ڈایریکٹر فوڈ سِول سپلایز اینڈ کنزیوٗمر ایفیرز بڈگام کہِ طرفہٕ. سارنٕے چھِ یِوان بیٚیہِ اکہِ لٹہِ اپیٖل کرنہٕ کہِ تِم واتن پنٕنِس نزدیٖکی گاٹھس پٮ۪ٹھ یا فیر پرایز شاپس پٮ۪ٹھ، پنُن آدھار کارڈ ہیٚتھ کرن پنُن ای کے واے سی. ای کے واے سی کرُن چھُ ضروٗری، امہِ سۭتۍ چھِ واریاہ فٲیدٕ. امہِ سۭتۍ چھُ یہِ ثٲبت سپدان کہِ یہِ نفر ہسا چھُ زِندٕ، یہِ چھُ ایٚگزِسٹ گژھان آن أرتھ. اگر نہ سا تُہۍ ای کے واے سی کٔرِو تیٚلہِ ہیٚکہِ مُشکِلات تہِ سپدِتھ، یَتھ منٛز یہِ تہِ چھُ شٲمِل کہِ یہِ ہیٚکہِ پنٕنہِ راشن کارڈٕ منٛز ڈِلیٖٹ کرنہٕ یِتھ، ییٚمہِ سۭتۍ زن أمِس پگاہ پرابلِم گژھِ. کیازِ راشن کارڈ چھُ اکھ سُہ ضروٗری اکھ ڈاکیوٗمینٹ یُس زن راشنہٕ ورٲے باقین چیٖزن منٛز تہِ چھِ استعمال یِوان کرنہٕ. لِہاظا چھُس بہٕ با شعوٗر با عزت پنٕنِس عوامس اپیٖل کران کہِ تِم کرن ای کے واے سی، پنُن آدھار کارڈ نِن سۭتۍ، واتن پنٕنٮ۪ن راشن گاٹھن پٮ۪ٹھ یا فیر پرایز شاپس پٮ۪ٹھ تہٕ کرن ای کے واے سی. یہِ اعلان چھُ یِوان کرنہٕ بذٔریعہ اسسٹنٹ ڈایریکٹر فوڈ سِول سپلایز بڈگام کہِ طرفہٕ. السلام علیکم. یہِ ریکارڈنگ